اللہ تعالیٰ فرماوان، دَپان، "فلن تجد لہ ولیا مرشدا۔" تِمن وٕچھِو تُہۍ، تِمن اوس نہٕ پیٖرا ویٖرا کٕہٕنۍ۔ یعنی اگر أسۍ ریسِپروکل اَتھ کَرو، that means یِم لُکھ گُمراہ چھِنہٕ گژھان، یِم صراطِ مستقیٖمَس پٮ۪ٹھ قٲیِم تہِ تہٕ دٲیِم چھِ روزان، تِم چھِنہٕ پنٛنیو زورو روزان کینٛہہ، تِمن چھُ آسان پیٖر، پیٖر وول چھُنہٕ گژھان زٕہٕنۍ تہِ گُمراہ۔ یَتھ رجب صٲبِ حٲمِد فرموو، "بے پیٖر آدم رجب حٲمِد کِتھ بہ دُنیا با پیٖر سیر منزل۔" أسۍ چھِ وٕچھان خواب، حضوٗرن کُن چھُ کالچن رجوٗع کوٚرمُت عشاء نماز پٔرِتھ۔ أتھۍ رٲژ منٛز چھُس بہٕ وٕچھان خواب، خوابس منٛز چھُس بہٕ وٕچھان ترٛےٚ صفہٕ برونٛٹھ مےٚ پیٖرِ کٲمِل۔ یِم وٕچھان پتھ کُن ترٛاوان، یِم پنٕنۍ نظرِ نگاہِ شریٖف ترٛاوان پتھ کُن، اَمہِ پتہٕ دَپان، پرواے چھُنہٕ کینٛہہ، تِمن ٲس مادری زبان عربِک، تِم ٲسۍ عربی بولان، اللہ تعالیٰ تھٲینو سلامت۔ یِم وٕچھان پتھ کُن اور عربی پٲٹھۍ نہٕ کینٛہہ، مےٚ وَنان کٲشِر پٲٹھۍ۔ اچھا۔ کٲشِر پٲٹھۍ مےٚ دَپان، اَدٕ پرواے چھُنہٕ کینٛہہ، پگاہ گژھِ اَسہِ ییٚتھی مُلاقات۔ طریٖقہ کار رَٹ، ژورن جماعتن کر تھپھ۔ الحمدللہ، ژوٗرِم جماعت چھِ تِمن منٛز حضرات اولیاء کاملینن ہٕنٛز جماعت، صالحیٖنن ہٕنٛز جماعت۔ تٔمسٕے أکِس صالحیٖنن، تِمنٕے صالحیٖنن منٛز چھُ اکھ سون صالح رب العالمین سُنٛد بنٛدٕ تہٕ سون مُرشِدِ کٲمِل حضرت سید عبید اللہ القادری رحمۃ اللہ علیہ، ییٚمۍ سُنٛد آز أسۍ عُرسہِ مُبارک مناوان۔ نہ چھُ یہِ مدرسن منٛز یِوان پرناونہٕ، نہ چھُ یہِ یِوان یونیورسٹین منٛز پرناونہٕ۔ تیٚلہِ کیٛاہ چھُ فرماوان؟ اَتھ چھُ فرماوان حضرت نیامہٕ صٲب دَپان، یا گژھِ ترٛامَس سۄن بَنُن، نَتہٕ کیٛاہ نیامو نوٚن وَنُن۔ لوے تھَم عشقُن خنجر، ہو ہو بہٕ کَرٕ یورٕ۔ بقول عاشق دَپان، جاے عشقس درسِ مکتب خانہٕ چھا، کرٛاے عشقُن قصہٕ یا افسانہٕ چھا۔ بیٚکِس جایہِ فرماوان دَپان، یہِ تہِ بوز، دَپان، ہفتہٕ خانُک حال یُس وٕچھِ صف بہ صف، ہفتہٕ خان چہِ رگہِ نٮ۪ستر سُے دِیہِ۔ یعنی ییٚمِس برونٛٹھ کَنہِ پَتہٕ یِم چیٖز وۄتھان چھِ، یُس چیٖزن ہٕنٛز حقیٖقت زانان، یَتھ حضرت شاہ ہمدانو فرموو، "اللہم ارنا الحقائق الاشیاء"، اے پروردگارا، مےٚ ہاو چیٖزن ہٕنٛز حقیٖقت۔ فقیٖر رحمتہ اللہ علیہ سُنٛد وعظ و تبلیغ کران، اَمِکۍ کیٛاہ اثرات چھِ تُہٕنٛدِ؟ اللہ تعالیٰ تھٲینو سلامت۔ شمس، ییٚلہِ أسۍ، when we talk about Shams, what does mean Shams? شمس چھُ وَنان پرٛٮ۪تھ آفتاب۔ مُرشِدِ کٲمِل چھِ، تِم چھِ زامٕتۍ سیٖریاہَس اَندَر چھُ اَکھ علاقہٕ، باڈری علاقہٕ، یُس کَنیکٹ چھُ گژھان ٹرکی تہِ، ٹرکی تہٕ سیٖریا چھُ یہِ پانہٕ ؤنۍ کَنیکٹ کران۔ اللہ تعالیٰ تھٲینو سلامت۔ أتی ٲسۍ أسۍ پَنٕنۍ مُرشِدِ کٲمِل زامٕتۍ تہِ، الحمدللہ، تِم آیہِ تَمہِ پَتہٕ مدفن تہِ 2 ؤری برونٛٹھ تہِ۔ تصوفُک ناو سٮ۪ٹھاہ زرخیز ماننہٕ یِوان چھُ۔ خاص طور پر کَرو أسۍ کَتھ، تُہُنٛد ژھانٛڈُن کیٛاہ روٗد اَمہِ باوجوٗد بیٖرٲنی مُلکَس منٛز؟ سُنے جانانہٕ ڈیشن شوٗب کیٛاہ میٲنِس ودنس، بہٕ زٲجِس نارِ عشقن سوٗر کٔرِتھ گوم بدنس۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ اُمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وٲتۍ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز انشاءاللہ روٗزِو خۄشحٲلی سان۔ ناظرین، تۄہہِ پاوو ژٮ۪تس زِ آز عرس مبارک سید عبید اللہ القادری الحسینی رحمۃ اللہ علیہ، یُس زن مناونہٕ آو ضلع شوپین کِس پِرپور علاقس منٛز، ییٚمِچ زن بالخصوص صدارت کران ٲسۍ خلیفہ جناب حضرت سید عبید اللہ القادری الحسینی رحمۃ اللہ علیہ، یِمن زن بالخصوص تُہنٛدِس سکرینس پٮ۪ٹھ نظرِ گژھان چھُ۔ یِہُنٛد اسم شریف زن چھُ پیٖر عرفات رضا قادری صٲب، اور یِم زن آز دوٚیمہِ وِلہِ یہِ عرس مبارک